کرکھ نہ یتھ جماعتس جنت الفردوس عطا، سانٮ۪ن والدینن جنت الفردوس عطا، سٲنِس اہل و عیالس جنت الفردوس عطا۔ گوٚبُر میون، أکہِ رٲژ آس بہٕ جنتُک سیر کرناونہٕ۔ ییٚلہِ مےٚ قدمِ مبارک ٹھہرٲے جنتس اندر، مےٚ لٔب پانس برونٛٹھ چانٮ۪ن قۄربانن ہٕنٛز آواز۔ جنتس اندر ییٚلہِ مےٚ قدمِ مبارک ٹھہرٲے، مےٚ وُچھ پانس برونٛٹھ کُس تام پکان۔ مےٚ پرُژھ فرشتن، یہِ کُس؟ تِمو ووٚن، یہِ چھُ بلال رضی اللہ تعالیٰ۔ اللہ اکبر۔ اتھ چھِ ونان پروٹوکال، یہِ ترِ یِمن پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن فکرِ۔ ییٚلہِ بٔڑِس افسرس چھُ کُنہِ علاقس گژھُن، تتہِ چھِ لۄکٕٹۍ لۄکٕٹۍ افسر آسان تٔمِس استقبالس گۄڈے پروٹوکال۔ ییٚلہِ جنتس منٛز قدم ٹھہرایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس آسہِ استقبالس حضرت بلال رضی اللہ تعالیٰ۔ اللہ اکبر۔ من بطأ به عمله لم يسرع به نسبه۔ ییٚمِس پنٕنۍ عمل رٹہِ پتھ، تٔمِس ہیٚکہِ نہٕ پنُن ناو، پنُن نسب برونٛٹھ پکنٲیِتھ۔ بلال اوس کرٛیٚہنہِ ژمہِ ہُنٛد انسان، حبشُک غلام۔ حبشہٕ کِس غلامس دیُت پروٹوکال ربِ کائناتن عملہِ ہٕنٛدِ وجہ، ایمان کہِ وجہ۔ عبداللہ ناو کِس شخصس چھُ جنازٕ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنازٕ کُس چھُس پران؟ رسول اللہ۔ قمیض مبارک چھُس پنٕنۍ تراوان کفنس بدل۔ پننِس کۄچھِ مبارکس منٛز چھُس رٹان تہٕ لعابِ دہن چھُس کران۔ ییٚمِس جنازٕ پرِ رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس پنٕنۍ قمیض مبارک دی کفنس بدل، ییٚمِس پنُن لالہِ مبارک، لعابِ مبارک ترایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس گوٚژھا عذاب آسُن؟ گوٚژھا آسُن؟ لڑایہِ بغٲر تُہۍ سوٗنٛچزیو، گوٚژھا آسُن؟ مگر رۄب چھُ ونان، بوز حض قانوٗن رۄب سُنٛد، استغفر لهم أو لا تستغفر لهم لن يغفر الله لهم۔ یِتھِس منٛگ تہٕ معٲفی یا مت منٛگ، یِتھۍ سٕنٛدِ خٲطرٕ کر تہٕ میانہِ دربار زارٕ پار یا مت کر تہٕ، اگر ستھِ لٹہِ تہِ منٛگہِ ہم یِتھٮ۪ن ہٕنٛدِ خٲطرٕ مغفرت، لن يغفر الله لهم۔ یِتھٮ۪ن کری نہٕ چانہِ ستھِ لٹہِ مغفرت منٛگنہٕ پتہٕ تہِ مغفرت ذاتِ پاکہِ حضرت اللہ۔ إن الله لا يهدي القوم الفاسقين۔ أمۍ سٕنٛز عمل ٲس فسق و فجورس پٮ۪ٹھ، أمۍ سُنٛد کردار اوس متضاد کتاب و سنتس، أمۍ سُنٛد کردار کنٹراڈکٹ آسہِ کتاب و سنتس۔ تٔمِس پٔرۍتن جنازٕ محمد رسول اللہ، تٔمِس دی نہٕ یِہُنٛد جنازٕ پرناوُن فٲیدٕ کینٛہہ۔ خبر کۭتیاہ علامہ أنۍ تۄہکھ ژوٗرمِس تہٕ 40مِس پٮ۪ٹھ، ییٚمۍ نہٕ زندگی منٛز آسہِ کتاب و سنت اپنومُت تہٕ عملومُت۔ علامن ہُنٛد قرآن پرُن چھُنہٕ تٔمِس فٲیدٕ دِنہٕ وول۔ فٲیدٕ چھُ تٔمِس، ییٚمۍ زندگی منٛز آسہِ عمل کٔرمٕژ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یہِ بیرر تُلِو تھوٚد۔ یہِ مسلک بٲزی کٔرِو ختم۔ أسۍ آیہِ تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس۔ أسۍ چھِ لوٗٹنہٕ آمٕتۍ، أسۍ گٔے تباہ تہٕ برباد۔ سانٮ۪ن گرن منٛز ژایہِ سۄ فِکر، ییٚمہِ فِکرِ سٲنۍ بچہِ اسہِ نِش لوٗٹٕنۍ۔ وُنہِ تہِ روزوا أسۍ، یہِ گوٚو ہُہ تہٕ یہِ گوٚو ہُہ؟ وُنہِ تہِ روزوا أسۍ، ییٚمِس سۭتۍ رلاو نہٕ کھۄر تہٕ ییٚمِس سۭتۍ رلاو نہٕ کھۄر؟ پنُن مستقبل بچٲیہُن۔ مستقبل چھُ داوس لوٚگمُت۔ تِم چھُ دپان، بہٕ چھُسو نہٕ معاویہ مانان صحابی کینٛہہ۔ تِم چھِ ونان، بہٕ چھُسو نہٕ بلا فصل ابوبکر صدیق مانان خلیفہ اول۔ تِم چھِ ونان، بہٕ چھُسو ونان، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ انتقال پتہٕ چھُ 13 صحابہٕ روٗدمٕتۍ مسلمان، باقٕے چھُ مرتد گٔمٕتۍ۔ تِم چھِ ونان، بہٕ چھُسو نہٕ مانان عائشہ چھِ پاک دامن۔ تِم چھِ ونان، اگر اسہِ کمچی یِیہِ، أسۍ کڑوہن قبرِ منٛز نٮ۪بر، پتہٕ دِمہوس دُرٕ، نعوذ باللہ۔ امہِ فکرِ چھُ نال وولمُت کۄلگٲمِس، اننت ناگس، گامن تہٕ قصبن۔ تۄہہِ چھُو کِسرٕ تلہِ آب ژونمُت۔ سانٮ۪ن بچن چھو بدل بدل فکر گٔمٕژ گیراو۔ مگر أسۍ روٗدۍ وُنہِ تہِ خوابِ غفلتٕکۍ شکار۔ ییٚمِس نِش گٔژھۍ زِ نہٕ کینٛہہ، ییٚمِس نِش گٔژھۍ زِ نہٕ کینٛہہ۔ کتاب و سنتس سۭتۍ رلٲیہُکھ پنٕنۍ اولاد۔ یِم پرنٲیُکھ سیرت صحابہ۔ یِم پرنٲیہُکھ پنٕنۍ شرعی وراثت۔ گۄنہن تہِ کَرِوٕ معاف، سارنٕے مسٲیلن کَرِوٕ اندٕ بوٚر۔ ژےٚ چھُے دیُن کائناتس درسِ حقیقت۔ ژےٚ چھُے دیُن کائناتس درسِ حقیقت، کران چھُکھ کۭژ لوٗکن ہٕنٛز گدٲیی، کران چھُکھ کۭژ لوٗکن ہٕنٛز گدٲیی۔ ژےٚ رٲوٕے عروۃ الوثقیٰ تباہ گوکھ۔ ژےٚ رٲوٕے عروۃ الوثقیٰ تباہ گوکھ۔ ژےٚ رٲوٕے لامکانس تام رسٲیی۔ ژےٚ رٲوٕے لامکانس تام رسٲیی۔ واجب الاحترام امام محترم و انتظامیہ مسجد شریف ہذا، صدر ضلع جمعیت اہل الحدیث ضلع کلگام و صدور تحصیل جمعیت اہل الحدیث ضلع کلگام، اطراف و اکنافو پٮ۪ٹھ یِنہٕ وٲلۍ بزرگ شخصیات، نوجوانان ملت، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ درود و سلام، درود و رحمت، درود و عظمت ٲسِن تمام پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ ومن تبعہم بإحسان الی یوم الدین۔ دور چھُ پُرفتن تہٕ پُر آشوب۔ پیشن گویی چھِ، یصبح الرجل مؤمنا ویمسی کافرا، او یمسی مؤمنا ویصبح کافرا۔ عمل کرنس منٛز کٔرِو میانیو اُمتیو جلدی۔ ڈائریکشن دِنہٕ وول، ہدایت کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ نہٕ ہُہ ہدایت نِیِو تُہۍ مراد، ہدایت دٔپِتھ گوٚو اتھ چیٖزس کُن رغبت دِنہٕ وول۔ فرمووُکھ، بادروا بالاعمال فتنا، مسلم کتاب الایمانس منٛز۔ میانیو اُمتیو، عمل کرنس منٛز کٔرِو جلدی۔ سُہ کیٛاہ گوٚو جلدی؟ یُس تہِ موقعہٕ تۄہہِ میلہِ، شام ٲسۍتن، دۄہل ٲسۍتن، خۄفتن ٲسۍتن، ہرُد ٲسۍتن، ونٛدٕ ٲسۍتن، گام ٲسۍتن، قصبہٕ ٲسۍتن، ماہ رمضان ٲسۍتن، شوال ٲسۍتن، ذوالقعدہ ٲسۍتن، ذوالحجہ ٲسۍتن، ییٚمہِ ساتہٕ تۄہہِ نیکی کرنُک موقعہٕ میلہِ، نیکی ہُنٛد وقت کٔرۍزیو نہٕ ضایع۔ عملہِ منٛز کٔرۍزیو جلدی۔ کیٛازِ کٔرِو جلدی؟ فرمووُکھ، بہٕ کھوٚتُس مدیٖنہٕ کٮ۪ن تھزن مقامن منٛز أکِس مقامس۔ مدینہ نٮ۪بر درٛایہِ، أکِس تھٔدِس مقامس پٮ۪ٹھ گٔے فائز محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ تھٔدِس مقامس پٮ۪ٹھ گٔے پننٮ۪ن یِمن صحابن کُن متوجہ۔ فرمووُکھ، یہِ بہٕ چھُس وٕچھان، تۄہہِ چھا تہِ نظرِ یِوان؟ تِمو کوٚر عرض، نہ حض۔ فرمووُکھ، مےٚ چھُ ہاونہٕ یِوان، آسمان پٮ۪ٹھ چھِ تِتھے پٲٹھۍ فتنہٕ وسان، یِتھ پٲٹھۍ بٲرشہِ ہٕنٛدۍ قطرٕ چھِ وسان۔ بٲرشہِ ہٕنٛدۍ قطرٕ ہیٚکیٛاہ کانٛہہ شُمار کٔرِتھ؟ فرمووُکھ، یِتھے پٲٹھۍ چھُ مےٚ ہاونہٕ یِوان، آسمان پٮ۪ٹھ چھِ یِتھے پٲٹھۍ فتن نٲزِل گژھان، فتنہٕ نٲزِل گژھان۔ اور یِم چھُس نہٕ بہٕ وٕچھان پہاڑن پٮ۪ٹھ گِران، یِم چھُس نہٕ بہٕ وٕچھان کُنہِ دٔریاوس تہٕ سمندرس پٮ۪ٹھ گِران۔ مےٚ چھُ ہاونہٕ یِوان، یِم چھِ مُسلمان اِنسانن ہٕنٛدٮ۪ن گرن منٛز نٲزِل گژھان، یِم فتنہٕ۔ وۄنۍ کیٛاہ کٔرِو کٲم؟ بادروا بالاعمال فتنا کقطع اللیل المظلم۔ یِم فتنہٕ یِنو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ رٲژ ہٕنٛز انہِ گٔٹ چھِ یِوان۔ وۄنۍ آیہِ أسۍ اورٕ شام پرنہٕ خٲطرٕ، اَسہِ پیٚیہِ نہٕ ٹارچہِ ہٕنٛز ضروٗرت، مگر ییٚلہِ أسۍ یورٕ نیرو، انہِ گٔٹۍ آسہِ بڑیمٕژ کِنہٕ کم گٔمٕژ؟ فرمووُکھ، یِتھے پٲٹھۍ آسن یِم فتن۔ گۄڈٕ آسہِ لۄکُٹ، پتہٕ آسہِ امہِ کھۄتہٕ بوٚڑ، پتہٕ آسہِ امہِ کھۄتہٕ بوٚڑ۔ گۄڈٕ آسہِ اکھ فتنہٕ، سُہ باسہِ تۄہہِ خطرناک، تمہِ نِش گٔژھِو تُہۍ آزاد، دٔپِو، اسہِ نی سانس راحتٕچ، آرامٕچ۔ وۄنۍ ہیٚکہِ نہٕ اسہِ امہِ تھوٚد فتنہٕ گیراو کٔرِتھ، مگر رٮ۪تھ گژھِ، 15 دۄہ گژھِ، ہفتہٕ گژھِ، امہِ پتہٕ یی امہِ کھۄتہٕ بوٚڑ فتنہٕ۔ یہِ آسہِ دۄہ کھۄتہٕ دۄہ بڑان۔ تُہۍ کیٛاہ کٔرِو کٲم؟ تۄہہِ یُس تہِ موقعہٕ یی نیکی ہُنٛد، تُہۍ کٔرزیو نیکی۔ کیٛازِ؟ یصبح الرجل مؤمنا۔ یِم فتنہٕ کرن تمہِ انداز متٲثر۔ رۄبہ یتھ جماعتس نجات، سٲنِس اہل و عیالس نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ آمین۔ صُبحن نیرِ شخص کۄلگامیُک، اسلام آبادُک، یہِ نیرِ بحالتِ ایمان۔ أمۍ آسہِ صُبحن نماز تہِ پٔرمٕژ، أمۍ آسہِ صُبحن تلاوت تہِ کٔرمٕژ، أمۍ آسہِ صُبحن ذکر اذکار تہِ کوٚرمُت، مگر یوٚت أمِس گژھُن آسہِ، تتہِ آسن تمہِ انداز فتنہٕ معاشرس منٛز پھٔہلِتھ۔ ییٚلہِ یہِ شامن گرٕ یی، أمِس آسہِ ایمان رۄخصت سپُدمُت۔ یہِ یی نہٕ واپس ایمان کِس حالتس اندر۔ گٔیاے وۄنۍ دۄہل، مگر روتل کِژھ آسہِ؟ او یمسی مؤمنا ویصبح کافرا۔ شامن شۄنٛگہِ یہِ، الحمد شریف تہِ پرِ، آیت الکرسی تہِ پرِ، سورہ بقرٕکۍ ٲخری زٕ آیات تہِ پرِ، سورہ حشرٕکۍ ٲخری ترٛےٚ آیات تہِ پرِ، سورہ ملک تہِ پرِ، قل یا ایھا الکافرون تہِ پرِ، قل ھو اللہ احد پرِ ترٛیٚیہِ لٹہِ، فلق پرِ ترٛیٚیہِ لٹہِ، ناس پرِ ترٛیٚیہِ لٹہِ، اللہم باسمک اموت و احیا، اللہم قنی عذابک یوم تبعث عبادک۔ اللهم أسلمت وجهي إليك وفوضت أمري إليك وألجأت ظهري إليك رغبة ورهبة إليك لا ملجأ ولا منجأ منك إلا إليك. اللهم آمنت بكتابك الذي أنزلت وبنبيك الذي أرسلت. یِم دعا پٔرِتھ شۄنٛگہِ یہِ، مگر راتھ کیُتھُے آسن تمہِ انداز فتنہٕ أمۍ سٕنٛدِس بسترس منٛز۔ کتھ منٛز؟ أمۍ سٕنٛدِس گرس منٛز، أمۍ سٕنٛزِ انہِ گٔٹہِ منٛز۔ لایو ما کٔرِتھ کانٛہہ؟ گوٚبرا، تُہۍ ما لایو کٔرِتھ؟ لایو کٔرۍزیو نہٕ کٕہٕنۍ، گوٚبر میون۔ ریکارڈ کٔرِو، مگر لایو کٔرۍزیو نہٕ۔ یُتھ نہٕ ژوٗرِ کٔرِو کانٛہہ لایو۔ نہ، تیٚلہِ میلہِ نہٕ اجر کِہیٖنۍ۔ تُہۍ چھِو دانا۔ یہِ تہِ چھُنا اکھ فتنہٕ، چھا کِنہٕ نہٕ؟ فتنہٕ چھا کِنہٕ نہٕ؟ آ، یہِ چھُ خطرناک فتنہٕ۔ اس لیے لایو کٔرۍزیو نہٕ کینٛہہ، ریکارڈ کٔرِو۔ فرمووُکھ، یہِ شۄنٛگہِ بحالتِ ایمان، مگر راتھ کیُتھُے کرِ أمِس فتنہٕ تمہِ انداز متٲثر۔ ییٚلہِ یہِ صُبحن وۄتھِ، أمِس آسہِ ایمان روومُت، أمِس آسہِ نہٕ ایمان۔ وۄنۍ کُس چیٖز بچایہِ امہِ نِش؟ گوٚبرۍ میٲنۍ تھاین یاد۔ فرمووُکھ، اذا اقبلت الفتنہ، مولانا حسن بصری، سٲری پٔرِو رحمت اللہ، ییٚمۍ 200 صحابہٕ صٲبن سۭتۍ چھُ کوٚرمُت ملاقات۔ کٔژن ہتن؟ 200 صحابہٕ صٲبن سۭتۍ۔ یہِ ما چھِ لۄکٕٹ کتھا؟ ییٚتہِ چھُ کانٛہہ پکان مولوی صٲبس سۭتۍ، تٔمِس چھَنہٕ گونٛژھٕے واتان کتھ دروازس۔ دپان، مےٚ گوٚو فلٲنۍ عٲلِم دوس، فستٲنۍ مولوی دوس، فستٲنۍ علامہ دوس، مگر یہِ چھُ 200 صحابہٕ صٲبن سۭتۍ گوٚمُت ملاقات کران، بیٚیہِ تِہنٛز صحبت گوٚمُت اختیار کران۔ اکہِ دۄہ آو أکِس بستی منٛز واز پرنہِ، بستی منٛز حض۔ اتہِ پرٛژھُس مسلہٕ أکۍ، یہِ آم ضمنن ییٚتھٮ۪ن ذہنس منٛز۔ دوٚپنس، اگر امام آسہِ، بیٚیہِ آسہِ اکوے مقتدی، ون امام کمہِ طرفہٕ بیہہِ، مقتدی کمہِ طرفہٕ بیہہِ۔ أمۍ کوٚر پننہِ جایہِ قیاس۔ کیٛاہ کوٚرُن؟ قیاس۔ دوٚپُن، امامس پزِ بِہُن دٔچھنہِ طرفہٕ، مقتدیس پزِ بِہُن۔ اوسُس نہٕ ووتمُت حدیث مبارک۔ ضروٗری چھُنہٕ سورُے علم آسہِ أکسٕے مولوی صٲبس پتہ۔ ہیٚکیٛاہ ٲسِتھ؟ یی چھُ دیٖن، یی چھُ منہج۔ دوٚپنکھ، امام بیٚہہِ کمہِ طرفہٕ؟ دٔچھنہِ طرفہٕ۔ مقتدی؟ کیازِ؟ فرمووُکھ، دٔچھُن طرف چھُ افضل۔ دٔچھُن طرف چھُ افضل۔ أمۍ کوٚر قیاس۔ اتہِ آسہٕ مستورات تہِ۔ مستوراتو منٛز ؤژھ اکھ خاتوٗن تھوٚد۔ فرمونس، بہٕ چھَس شاگردہ، طالبہ۔ مےٚ چھُ پوٚرمُت عبداللہ ابن عباسس نِش رضی اللہ عنہما۔ تتہِ آسہٕ مستورات تہِ پرن واجنہِ۔ ییٚتہِ چھِ مرد تہِ بے خبر۔ نہ حض، کتھ کٔرِو۔ مستورات تہِ، مردن تہِ رۄپین کُنُے یوت۔ مستوراتن تہِ، مردن تہِ وازوانس کُنُے یوت۔ مستوراتن تہِ وازوانس کُنُے یوت۔ ہم تہِ 18 سِنٮ۪ن ہٕنٛدۍ مشتاق، یِم تہِ 21 سِنٮ۪ن ہٕنٛدۍ مشتاق۔ ہمن تہِ وولمُت غفلتن نال، یِمن تہِ وولمُت غفلتن نال۔ اتہِ ؤژھ شاگردہ تھوٚد۔ کٔمۍ سٕنٛز شاگردہ؟ عبداللہ ابن عباس رضی اللہ عنہ۔ فرمٲنس، مولانا، مسلہٕ گوٚوُے غلط۔ مےٚ چھُ بوٗزمُت از زبانِ عبداللہ ابن عباس رضی اللہ تعالی عنہما، میں گیا اللہ کے رسول کے گھر صلی اللہ علیہ وسلم، کیازِ میٲنۍ ماس ٲس نکاحس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ بیوٗٹھُس ماسہِ نِش راتس، رات کیُتھ ییٚلہِ تہجد پرنہِ ؤتھۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ اوسُس بچہِ، مےٚ تہِ گوٚو شوق، مےٚ دوٚپ، بہٕ تہِ پرٕ تہجد کٔمِس سۭتۍ؟ امام کائنات، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ تہِ آیا وننہٕ، 7 وُہٕرۍ أنۍزیوکھ بچہِ مسجد منٛز۔ أنیا؟ أنیا؟ البتہ 7 وُہٕرۍ کٔرۍ حوالہٕ مشینری سکوٗلس، عیٖسٲے سکوٗلس، غٲرن ہٕنٛدِس سکوٗلس۔ تۄہہِ آسہِ سورُے فِکرِ توٚرمُت۔ ییٚتہِ تِمن اورٕ یورٕ چھِ پرناونہٕ یِوان۔ أمِس گژھِ انگریزی تگُن بچس۔ پتہٕ ؤنۍتن سُہ ابابکر صدیق چھُنہٕ خلیفہ اول۔ سُہ ژٲرتن پتہٕ عائشہ رضی اللہ تعالیٰ عنہس لیکہٕ، أمِس گژھِ انگریزی تگُن بچس۔ سُہ ؤنۍتن پتہٕ دیٖن چھُ فرسوٗدٕ، نعوذ باللہ۔ أمِس گژھِ انگریزی تگُن بچس۔ درسگاہ سوزنہٕ خٲطرٕ چھُ نہٕ مول تیار۔ البتہ نٔنۍ بُگٕچ موج چھُ صُبحٲے اتھ وتہِ پٮ۪ٹھ أڑِس گنٹس بیہنہٕ خٲطرٕ تیار، سکوٗل بسہِ ہٕنٛدِس انتظارس منٛز۔ أکِس پھیٚکِس منٛز چھُ سکوٗل بیگ، بیٚیہِ چھُ اتھس منٛز لنچ باکس۔ أمِس پیٚتن گنٹس پرٛارُن سڑکہِ پٮ۪ٹھ، مگر بچہِ چھُ پرناوُن A for apple, B for ball, C for cat, D for dog۔ چھُنہ پرناوُن؟ ادٕ خاندر کٔرِتھ مہ تٔرۍتن أمِس الحمد شریف پرنُے۔ مٲلِس چھا فِکر؟ ماجہِ چھا فِکر؟ أمِس گژھِ انگریزی تگُن، أمِس گژھِ لینگویج گژھٕنۍ امریکن، یورپین، اٹالین حٲصِل، یہِ گژھِ فارن انگلش کرُن۔ تمہِ سۭتۍ چھُ مٲلِس تہِ شانن کھسان ماز، ماجہِ تہِ شانن کھسان۔ ادٕ خاندر کٔرِتھ تہِ مت ٲسۍتن أمِس قنوتِ وتر یادٕے۔ پرواہ چھا؟ توے ژٔج أمِس کرٛٮ۪کھ نیرِ، دوٚپُن، مالٮ۪ن تہِ فِکر بدلٕے، ماجن تہِ فِکر بدلٕے۔ خالدن حض دوٚپُن، مالٮ۪ن تہِ فِکر بدلٕے، ماجن تہِ فِکر بدلٕے۔ ہیٚچھنایہِ کُس شُرٮ۪ن وَنی لَسنُک مقام، ہے ہے۔ أمِس کم ٲسۍ پرناوٕنۍ؟ أمِس کم ٲسۍ ہیٚچھناوٕنۍ؟ یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل، فلمی ستار وقت کی تٔمۍ سٕنٛدۍ امام، ہے ہے۔ یہِ کتھ لوٚگ پتہٕ؟ کرکٹ تماشہِ وٕچھِ وٕچھِ وقتُک زیان چھُ سہلٕے۔ یہِ گژھِ جوٚم فاینل میچ وٕچھنہِ۔ کوٚت گژھِ؟ جوٚم گژھِ کِنہٕ امہِ اپورے پہن؟ یہِ گژھِ دہلی، یہِ گژھِ کلکتہ، یہِ لاگہِ 10,000 کِراے۔ أمِس چھُ چوکا تہٕ چھکا وٕچھُن۔ اتھ منٛز چھِ أمِس کیٛاہ سیٹسفیکشن؟ اتھ منٛز چھُ أمِس سٹینڈرڈ، اتھ منٛز چھُ أمِس باسان آنر۔ ادٕ یہِ مت ٲسۍتن 30 وُہُر وٲتِتھ تہِ بخاری شریفُک ناو زانان کینٛہہ۔ بخاری شریفُک ناو چھا کۄلگامہِ کِس مُسلمانس یاد، اسلام آباد کِس مُسلمانس یاد؟ چھُ سا لڑایہِ بغٲر حض؟ أمِس چھُ بخاری شریف یاد۔ وَن سا پوٗرٕ کیٛاہ چھُ ناو؟ یاد چھُ سا؟ الصحیح الجامع۔ یاد چھُ سا؟ السنن من احادیث رسول اللہ صلی اللہ علیہ وسلم، سننہ و ایامہ۔ ادٕ مت ٲسۍتن أمِس پتہ امِچ۔ أمِس مت ترتن یہِ فکرے متواتر احادیث کیٛاہ گٔے، مرفوع حدیث کیٛاہ گوٚو۔ أمِس مت ترتن فکرے صحیح لذاتہ کیٛاہ گوٚو، صحیح لغیرہ کیٛاہ گوٚو، حسن لذاتہ کیٛاہ گوٚو، حسن لغیرہ کیٛاہ گوٚو۔ أمِس مت ترتن فکرے تفسیر بالماثور کیٛاہ گوٚو، تفسیر بالرائے کیٛاہ گوٚو۔ أمِس مت ترتن یہِ فکرے، أمِس ہیٚکہِ کانٛہہ تہِ فکر ایکسپلائٹ کٔرِتھ، أمِس ہیٚکہِ کانٛہہ تہِ پانس کُن مٲیِل تہٕ قٲیِل کٔرِتھ۔ کیٛازِ؟ سُے یوت ہیٚکہِ آلویز آن the track روٗزِتھ، ییٚمِس پننِس شرعی علمس پٮ۪ٹھ عبور آسہِ، تٔمِس ہیٚکہِ نہٕ بٲطل فکر نال ؤلِتھ۔ اتہِ گٔے خاتوٗن کھڑا۔ مسلہٕ گوٚوُے۔ ییٚتہِ ہیٚکیٛاہ مولوی صٲبس کانٛہہ خاتوٗن ؤنِتھ مسلہٕ گوٚوُے غلط؟ ہیٚکہِ سا ؤنِتھ؟ کیٛازِ؟ أمِس چھِنہٕ بِچارِ پتہٕے ونوُن تہٕ مٲنٛزِ رٲژ بغٲر۔ أمۍ چھُ ونوُن ہیٚچھمُت، بیٚیہِ مٲنٛزِ راتھ ہیٚچھمٕژ، بیٚیہِ ہیٚچھُن زیادٕ کھۄتہٕ زیادٕ وۄنۍ شاپنگ کمپلیکسس پٮ۪ٹھ گژھُن، تتہِ سودا کرُن، باقٕے چھِنہٕ أمِس دیٖنس سۭتۍ واسطہ۔ یہِ چھِ 40 ؤرِش خاتوٗن، مگر یہِ چھِ وٕنہِ تہِ ونان کۄلگٲمِس منٛز بٔسِتھ، دپان، دعایہِ قنوت چھُنہٕ مےٚ مولوی صٲب یاد کینٛہہ، سُہ چھُ نعوذ باللہ، نعوذ باللہ، ثم نعوذ باللہ، یہِ چھُ دعایہِ قنوت یِہوٚے کھۄکھُر ہیوٗ۔ مگر یہِ چھِ کالچن کھۄفتن پٔرِتھ تُمبکھ نٲر تُلان، صُبحن چھُنہٕ 8 بجہِ تام اتھ گٮ۪ونس تھکھ گژھان۔ پتہٕ چھِس دپان، یہِ کۄلگامیُک تہٕ اسلام آبادُک مول، یہِ چھےٚ میٲنۍ کلثوم أنٛدرٕ کنہِ گٮ۪وان، سٕدٕر کیٛاہ چھُس، سٕدٕر کیٛاہ چھُس۔ أمِس ییٚمِس سٕدٕر چھُ، أمِس چھُنہٕ دعایہِ قنوت تہِ یاد، أمِس چھُنہٕ سورہ فاتحہ تہِ تگان پرُن۔ یہِ چھُ ونان خالد أمِس، یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل، فلمی ستار وقت کی تٔمۍ سٕنٛدۍ امام ہاے ہاے۔ کرکٹ تماشہٕ وٕچھ وٕچھ وقتُک ضیاع چھُ سہلٕے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور ہاے ہاے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور ہاے ہاے۔ مولانا غلط گوٚوُے، بہٕ چھُسے طالبہ شاگردہ عبداللہ ابن عباس رضی اللہ عنہما سٕنٛز۔ تِمو چھُ مےٚ کوٚرمُت بیان، میانیو گوٚبرو، میانیو کوریو، بہٕ اوسُس ماسہِ ہٕنٛدِ گرِ، بہٕ اوسُس کاشانِ نبویس اندر صلی اللہ علیہ وسلم۔ ایک رات مجھے ایسی بھی بچپن میں اللہ نے عنایت فرمائی، جب تہجد کے لیے رسول اللہ صلی اللہ علیہ وسلم نے اپنے آپ کو پیش کیا تو مجھے بھی دل میں خیال گزرا، کیوں نہ میں بھی آج اپنے آقا کے پیچھے، اپنے پیغمبر کے پیچھے صلی اللہ علیہ وسلم نماز تہجد ادا نہ کروں۔ بہٕ تہِ اوسُس بچپنس اندر تہجد نماز پرنہٕ خٲطرٕ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر بچہٕ ٲسِتھ ٲس نہٕ مےٚ پتہ کینٛہہ، ییٚلہِ امام تہٕ مقتدی اوت آسہِ، مےٚ چھا دٔچھِنۍ کِنۍ بِہُن کِنہٕ بہٕ آس، اللہ اکبر، گُلۍ زٕ گٔنٛڈِم، بہٕ آس تہٕ بیوٗٹھُس کھوورِ طرفہٕ۔ کیٛاہ بیوٗٹھُس؟ کٔمِس بیوٗٹھُس کھوورِ طرفہٕ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو پِلنوو نمازِ دورانٕے پنُن دستِ مبارک، مےٚ کٔرٕکھ کنس تھپھ، بہٕ اوٚنہس دٔچھنہِ طرفہٕ۔ کپٲرۍ اوٚنہس؟ فرمووُکھ، ییٚلہِ امام آسہِ، بیٚیہِ آسہِ مقتدی اکوے، مقتدیس پزِ دٔچھنہِ طرفہٕ بِہُن، امامس پزِ کھوورِ طرفہٕ بِہُن۔ یہِ گٔے خاتوٗن کھڑا، مولانا حسن بصری، سٲری پٔرِو رحمت اللہ۔ مسلہٕ گوٚو یہِ غلط، یہِ چیٖز چھُے نہٕ ووتمُت شاید چٲنِس علمس تام۔ دوٚپنس، رحم کٔرِنَے پروردگار، بہٕ آیاس یتھ علاقس واز پرنہِ، مگر ییٚتہِ چھِ مستورات تیٖژٕ خبردار، تِمو پوٚر واپس واز کٔمِس؟ مولانا حسن بصری رحمت اللہ۔ آباد کٔرِن یتھ بستی ذاتِ پاکہِ حضرت اللہ۔ یِمے چھِ فرماوان، اذا اقبلت الفتنہ، ییٚلہِ فتنہٕ چھُ کلہٕ کڑان۔ کیٛاہ چھُ کڑان؟ عرفها العالم۔ اتھ فتنس چھُ گۄڈٕنیتھ پرزناوان کُس؟ عٲلِم۔ امیُک مطلب گوٚو، اگر فتنو نِش چھُ بچُن، پاورس کیٛاہ گژھِ تہٕ کیٛاہ نہٕ گژھِ، تۄہہِ چھُ مےٚ کُن وٕچھُن۔ فرماوان، اتھ فتنس چھُ گۄڈٕنیتھ پرزناوان، ییٚلہِ یہِ کلہٕ چھُ کڑان، عٲلِم۔ کُس چھُس پرزناوان؟ امیُک مطلب گوٚو، گۄڈٕ چھُ کرُن مُسلمانن علوم شرعیہ حٲصِل۔ کیٛاہ چھُ کرُن حٲصِل؟ علوم شرعیہ۔ گۄڈٕ چھُ شریعت زاننٕچ کوٗشِش کرٕنۍ۔ اَمے خٲطرٕ چھُ اجتماع، اَمے خٲطرٕ چھِ دینی مجالس۔ اتھ اندر چھنہٕ لالچ آسان، نہ ذمہ دارن، نہ منیجمنٹس، نہ مقررن تۄہہِ نِش۔ نہ چھِ مےٚ کانٛہہ لالچ، نہ چھُ تۄہہِ کانٛہہ لالچ۔ البتہ دۄشوٕنی چھُ یِہوٚے غرض کہِ اللہ تعالیٰ گژھِ اسہِ یِمو فتنو نِش نجات۔ لہذا چھُ دۄشوے جمٲژ مبارک بٲدی ہٕنٛدۍ حقدار۔ کم؟ یِم امیُک اہتمام کرن تِم تہِ، یِم اتھ اندر بولن تِم تہِ۔ کیازِ؟ صحیح مسلمُک چھُ حدیث مبارک، من دل علی خیر، یُس کُنہِ تہِ خیرٕچ تہٕ کُنہِ تہِ بلٲیی ہٕنٛز بُنیاد ترٛایہِ، یُس تہِ کُنہِ خیر و بلٲیی ہٕنٛز وتھ ہاون وول بنہِ، فرموو، کفاعلہ، أمِس دی پروردگار برابر سۄ وتھ ہاونس پٮ۪ٹھ تِمن ہُنٛد اجر و ثواب، یِمن ہُنٛد اجر و ثواب تۄہہِ تہٕ مےٚ تہِ کرِ عطا پروردگار، ییٚلہِ أمۍ سٕنٛز وتھ ہاونہٕ سۭتۍ اکھ سپدِ عمل پیرا، زٕ سپدن عمل پیرا، ترٛےٚ سپدن عمل پیرا، ژور سپدن عمل پیرا۔ امے خٲطرٕ چھُ اجتماع۔ ؤلِو أسۍ کرو زاننٕچ کوٗشش، سانہِ زندگی اندر کۄس بھوٗل چوٗک چھِ گٔمٕژ۔ کیازِ أسۍ چھِ بشر، یِم چھِ ترٛےٚ مخلوق۔ کٔژ مخلوق؟ ترٛےٚ مخلوق۔ مےٚ کُن تھٲیزیو تُہۍ خیال، گوٚبرۍ میٲنۍ، بُزرگ میٲنۍ۔ گۄڈٕنیُک مخلوق چھُ عینِ خیر، دوٚیِم مخلوق چھُ عینِ شر، ترٛیٚیِم مخلوق چھُ دۄشوٕنی ہُنٛد مجموعہ۔ تٔمِس نِش چھُ خیر تہِ، تٔمِس نِش چھُ شر تہِ۔ یُس عینِ خیر مخلوق چھُ، سُہ گوٚو فرشتن ہُنٛد مخلوق، یِمن متعلق ربن کوٚر بیان، لا يعصون الله ما أمرهم ويفعلون ما يؤمرون۔ یِم فرشتہٕ چھِ، یِم چھِ ہمیشہِ اوبیڈنٹ، یِم چھِ ہمیشہِ فرما بردار، یِم چھِنہٕ کانٛہہ تہِ لمحہ گُزاران رب العالمین سٕنٛزِ نافرمٲنی منٛز۔ یِہٕنٛز دۄہل تہِ چھِ فرما بردٲری اندر گُزران، یِہٕنٛز روتل تہِ چھِ فرما بردٲری اندر گُزران۔ یہِ چھُ نورانی مخلوق، یِمن نِش چھُ خیرٕے خیر۔ بیٛاکھ مخلوق چھِ عینِ شر، یہِ گٔے ابلیسی مخلوق، یہِ گٔے شیطٲنی مخلوق۔ یِمن چھُ باضٲبطہٕ طور پلان پنُن شیطانن، ابلیسن۔ پلان کیٛاہ چھُ یِمن؟ یِمو چھُ رب العالمینس تمے ساتہٕ مہلت مٔنٛجمٕژ، ییٚمہِ ساتہٕ یہِ رب سٕنٛدِس حُکمس گوٚو ادل بدل کران۔ قال رب انظرنی الی یوم یبعثون۔ سورہ اعراف پٔرۍزیو تُہۍ، سورہ طٰہٰ پٔرۍزیو تُہۍ، سورہ شعراء پٔرۍزیو تُہۍ، مختلف سورہ مبارک۔ کیٛاہ ووٚنُن؟ قال رب انظرنی الی یوم یبعثون۔ یہِ چھُ نٔنۍ بُک کٮ۪ن خطا، یہِ چھُ اَسہِ مُقدر، اَسہِ چھِ مایِک آسان یِژھٕے، یہِ چھُنہٕ تۄہہِ خطا کینٛہہ۔ البتہٕ ذمہٕ دارن چھُ تھوڑا حساس روزنٕچ آسان ضروٗرت، یِمن چھُ گۄڈَے آسان وٕچھُن جنریٹر چھا، ہُہ چھا، یہِ چھا۔ اتھ اندر چھِ ذمہٕ دارن تہِ تھوڑا قصوٗرٕے، قصوٗرٕے چھُکھا؟ قصوٗرٕے پہمتھ چھُکھ ذمہٕ دارن تہِ۔ ییٚلہِ مہمانس دعوت دِمو، تیٚلہِ پزِ پتہٕ ارینج تھاوُن برابر۔ کیٛاہ گژھِ تھاوُن؟ ارینج تھاوُن برابر۔ تہٕ وۄنۍ ییٚلہِ گوٚو تہٕ یہِ چھُ تقدیٖرِ الٰہی، اتھ کیٛاہ کرو؟ وۄنۍ مہٕ ؤتھِو تُہۍ سٲری تھوٚد، تیٚلہِ درٛایہِ موضوٗہٕے، مےٚ تہِ گژھِ اتھ سلسلس اندر پتہٕ ڈسٹرب۔ ییٚلہِ مجلس منٛز کانٛہہ تھوٚد چھُ وۄتھان، مولوی صٲبس چھُ واریاہ زیادٕ ڈسٹرب گژھان۔ مایِک چلے یا نہ چلے، مگر تُہۍ روٗزِو مےٚ کُن، یوٚتام میون ہوٚٹھ چلہِ، توٚتام روزو ونان انشاءاللہ۔ مایِکہِ کیٛاہ گژھِ، کیٛاہ نہٕ گژھِ، تُہۍ بٔرزیو نہٕ امیُک پرواہ کینٛہہ۔ دوٚیِم مخلوق کۄس گٔے؟ ابلیسی مخلوق، شیطٲنی مخلوق۔ شیطٲنی مخلوقن کیٛاہ چھُ ووٚنمُت؟ رب انظرنی الی یوم یبعثون۔ پروردگارا، مےٚ دِ وۄنۍ برابر قیامتس تام مہلت۔ قیامتس تام۔ قال انک من المنظرین۔ گژھ ہے شیطانا، ژےٚ گٔیی برابر قیامتس تام مہلت۔ کریکھ کیٛاہ؟ قیامت کر گژھِ بپا، یہِ چھُ رب زانان بہتر۔ ان اللہ عنده علم الساعة۔ ربٕے چھُ زانان کر یی قیامت۔ مگر اوٚتتھ تام چھِ یہِ شیطٲنی مخلوق زندہ۔ شیطانس چھُنہٕ اوٚتتھ تام مرُن۔ کریکھ کیٛاہ ییٖژِ عمرِ؟ قال فبما اغویتنی لاقعدن لهم صراطک المستقیم۔ پروردگارا، یہِ انسان بنیو وجہ۔ بہٕ آس فرشتن ہٕنٛدِ صفہٕ منٛز بۄن والنہٕ۔ ژےٚ ووٚنُتھ مےٚ، انک من الرجیم، ژٕ گوکھ ریجیکٹڈ ون، ژٕ گوکھ مردود۔ علیک لعنتی الی یوم الدین، ژےٚ گٔیی قیامتس تام میٲنۍ لعنت نٲلۍ۔ کٔمِس گٔے لعنت نٲلۍ؟ شیطانس۔ سبب کُس بنیو؟ انسان۔ کیازِ؟ أمِس ونیاو ربن، اسجدوا لآدم فسجدوا الا ابلیس ابی واستکبر وکان من الکافرین۔ أمۍ کوٚر انکار، ربن فرمووُس، ژےٚ گٔیی وۄنۍ لعنت نٲلۍ، ژٕ گوکھ ریجیکٹڈ ون، ژٕ گوکھ مردود۔ أمِس انسان سٕنٛدِ سبب گوٚو سُہ کوٹھ لعنتس منٛز گرفتار۔ وۄنۍ چھِ میٲنۍ تہِ کوٗشش، یہِ کرن بہٕ امہِ صراط مستقیم نِش ہر ممکن کوٗشش رُکاوُن۔ یہِ رُکاون بہٕ۔ أمِس دِمہٕ بہٕ ماہِ رمضان پتہٕ دھوکہٕ۔ یی نہٕ شوالس منٛز برابر تکبیر تحریمہ حٲصِل کرنہِ۔ أمِس رایہِ شوال پتہٕ ذِکر تہِ، تلاوت تہِ۔ أمِس دَپہٕ بہٕ، گژھ ژٕ آز ہیلتھ رِزاٹن پٮ۪ٹھ، یتھ رٮ۪تس تھوٚکُکھ ماہِ رمضانس اندر پانٛژھ شب کٔرِتھ۔ کٔژ شب؟ ییٚتہِ چھا اکوے کران کِنہٕ پانٛژھ؟ پانٛژوے چھا کران؟ پانٛژوے انشاءاللہ۔ ہے، پانٛژھ شب کٔرِتھ تھوٚکُکھ وۄنۍ۔ وۄنۍ گژھ ژٕ رٮ۪تس کھنڈس پہلگام، اچھول، کۄکرناگ، ویرناگ، ژٕ تھوٚکُکھ ماہِ رمضانس۔ وۄنۍ چھُے ونان امام صٲبس تہٕ، امام صٲب، رٮ۪تس کھنڈس ژھٲنٛڈۍ زِ نہٕ مےٚ کینٛہہ، بہٕ چھُسے ماہِ رمضانس تھوٚکمُت، بہٕ کڑے حالہ تھکھا، تھکھا وکھا کڑے۔ بہٕ بیٚہمہٕ أمِس اتھ صراط مستقیمس تھرِ۔ ثم لآتینہم من بین ایدیہم ومن خلفہم وعن ایمانہم وشمائلہم۔ بہٕ یِمے أمِس انسانس کپٲرۍ؟ پٔتۍ تہِ، برونٛٹھ تہِ، دٔچھِنۍ تہِ تہٕ کھووُر تہِ۔ یہِ رُکاون بہٕ اجتماع نِش، یہِ رُکاون بہٕ درسِ قرآن نِش، یہِ رُکاون بہٕ درسِ حدیث نِش، یہِ رُکاون بہٕ ذکر و اذکار نِش، یہِ رُکاون بہٕ دینی مجلس نِش۔ یہِ گٔے ابلیسی مخلوق۔ یہِ کرِ پنٕنۍ کوٗشش۔ یِم گٔے زٕ مخلوق۔ ترٛیٚیِم مخلوق، انسٲنی مخلوق۔ ترٛیٚیِم مخلوق کۄس گٔے؟ انسٲنی مخلوق۔ أمِس نِش چھُ خیر تہِ، أمِس نِش چھُ شر تہِ۔ یہِ چھُ منٛزٕ خیرس کُن پکان، منٛزٕ شرس کُن پکان، تہٕ أمِس چھُ غلط تہِ گژھان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، کل بنی آدم خطاء۔ أمِس کۄلگامہِ کِس مسلمانس، أمِس اننت ناگ کِس مسلمانس، گامہٕ کِس تہٕ قصبہٕ کِس اولادِ آدمس، أمِس چھُ سٮ۪ٹھاہ زیادٕ غلط گژھان۔ جوانی اندر، بُڑھاپس اندر، ملٲزم ٲسِتھ، امام ٲسِتھ، مقتدی ٲسِتھ، زمیندار ٲسِتھ، تاجر ٲسِتھ، أمِس چھِ واریاہ زیادٕ کمزوری نال ولان۔ یہِ چھُ گۄناہ انتہٲئی زیادٕ پننہِ زندگی منٛز لبان۔ یِم گۄناہ چھِ أمۍ سٕنٛزِ زندگی منٛز ترٛیٚیہِ قٕسمٕکۍ آسان۔ کٔژ قٕسمٕکۍ؟ ترٛیٚیہِ قٕسمٕکۍ۔ یی اوس مےٚ اصلی موضوع از تۄہہِ برونٛہہ کنہِ۔ یہِ بنایو مےٚ تمہیٖد۔ أمِس یِم گۄناہ چھِ، یِم چھِ أمِس ترٛیٚیہِ قٕسمٕکۍ۔ اکھ گٔے صغائر، بیٛاکھ گٔے کبائر، بیٛاکھ گوٚو اکبر الکبائر۔ یتھ أسۍ ونان صغیرہ، پتہٕ کیٛاہ ونان؟ کبیرہ، پتہٕ کیٛاہ ونان؟ اکبر الکبائر۔ لۄکٕٹۍ، بٔڑۍ، بڑیو منٛز تہِ بٔڑۍ۔ لۄکٕٹۍ، بٔڑۍ تہٕ بڑیو منٛز تہِ بٔڑۍ۔ فرماوان، أمِس چھِ یِم سارے کوتٲہی گژھان أمِس انسانس۔ مگر رب العالمین چھُس آلو کران سورہ زمرٕکۍ حوالہٕ۔ قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله۔ ون حض یِمن میانٮ۪ن بندن، از ونُکھ جامع مسجد ننۍ بوگِس اندر، اے میانیو بندو، یِمو پننٮ۪ن نفسن پٮ۪ٹھ چھو زیادتی کٔرمٕژ، 10 ؤرین، 20 ؤرین، 30 ؤرین، 40 ؤرین، 50 ؤرین، رب چھُ ونان، لا تقنطوا من رحمة الله۔ میانہِ رحمت نِش گٔژھزیو نہٕ نا اُمید۔ کیازِ؟ إن الله يغفر الذنوب جميعا۔ بہٕ رب العالمین چھُسو بشارت بوزناوان۔ مےٚ چھُنہٕ کانٛہہ پرٛژھن وول، مےٚ چھُنہٕ کانٛہہ ٹھرِ یِنہٕ وول، مےٚ چھُنہٕ کانٛہہ چٲنِس بارس اندر مشورٕ دِنہٕ وول۔ بہٕ چھُس بلا مشیر، بلا وزیر۔ مےٚ نِش چھُ اکوے چیٖز مُراد، ییٚمہِ خٲطرٕ أسۍ اجتماع چھِ بُلاوان۔ ژٕ گژھکھ مےٚ نِش یُن، پتہٕ گژھکھ مےٚ نِش سُہ اعتراف کرُن۔ بس یُتُے چھُ مےٚ مُراد۔ اکھ گژھکھ مےٚ نِش یُن، بیٚیہِ گژھکھ اعتراف کرُن، بیٚیہِ گژھکھ وعدٕ کرُن، رۄبا، آیندٕ کرٕ نہٕ بہٕ یہِ گۄناہ۔ بس یُتُے چھُ مےٚ۔ نہ چھُ ژےٚ دُزوٚنٛگ مارُن تہٕ نہ ژُزوٚنٛگ۔ دُزوٚنٛگ ماروا کِنہٕ ژُزوٚنٛگ؟ لڑایہِ بغٲر حض۔ مولوی صٲب نِمہوکھا گرٕ کِنہٕ پیٖر صٲب؟ کٕہٕنۍ نہٕ گرٕ نیُن۔ صرف وضو کرُن، زٕ رکٲژ نماز پرنہِ۔ نہ تھاوٕنۍ خاندارِنۍ پتہ، نہ تھاوٕنۍ کورِ پتہ، نہ تھاوٕنۍ نیٚچوِس پتہ، نہ تھاوٕنۍ ہمسایس پتہ۔ باتھ روٗمُک دروازٕ تہِ کھولُن بڑٕ لوٚت، وضو کرُن، امہِ پتہٕ زٕ رکٲژ نماز پرنہِ، امہِ پتہٕ تُلٕنۍ پنٕنۍ اتھٕ تھوٚد، گۄڈٕ پرُن اسمِ اعظم۔ کیٛاہ پرُن؟ اسمِ اعظم۔ پتہٕ پرُن درودِ ابراہیم۔ پتہٕ اگر عربی آسہِ پوٚرمُت تہٕ تیٚلہِ عربی پٲٹھۍ، اگر نہٕ عربی پوٚرمُت چھُ تیٚلہِ کٲشرِ پٲٹھی۔ پروردگارا، مےٚ چھُ 10 ؤرین، 20 ؤرین، 30 ؤرین غلط گوٚمُت۔ بہٕ چھُس یاد آمُت ماہِ شوالس اندر، ماہِ رمضانس اندر، ذوالقعدس اندر، دۄہلہِ یا روتلہِ چھُس آمُت پننِس کمرس اندر، چھُس کُنُے زوٚن اعتراف چھُس کران تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اعتراف کوٚر جدِ امجد آدم علیہ الصلوۃ والسلامن، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ یِمو کلماتو کر پننہِ امہِ کمزوری ہُنٛد اعتراف، وعدٕ کر آیندٕ گژھٕ نہٕ بہٕ اتھ گۄناہس قریب۔ بہٕ تہِ چھُس یہِ وعدٕ کران، إن الله يغفر الذنوب جميعا۔ چون رۄب چھُ تیوٗتاہ طاقت تھاوان، ژےٚ ٲسۍتنی گۄناہ آسمانس برابر، ژےٚ ٲسۍتنی گۄناہ زٔمیٖنہِ برابر، مگر ییٚلہِ ژٕ میانہِ دربار یِتھ چھُکھ پننٮ۪ن گۄناہن ہُنٛد اعتراف کٔرِتھ مصمم ارادٕ کران، آیندٕ گژھٕ نہٕ بہٕ گۄناہس قریب، بہٕ چھُسے وعدٕ کران، إنه هو الغفور الرحيم۔ چون رۄب چھُ سٮ۪ٹھاہ زیادٕ مغفرت کرن وول، سٮ۪ٹھاہ زیادٕ رحم کرن وول۔ مگر یہِ کٔمِس گژھِ یہِ احساس؟ امہِ خٲطرٕ چھُ کھولٕنۍ بخاری، بیٚیہِ ترمذی، بیٚیہِ مسند احمد۔ پرُن چھُ عبداللہ ابن مسعود، سٲری پٔرِو، رضی اللہ تعالیٰ، إن المؤمن يرى ذنوبه۔ مومنس چھُ پنُن گۄناہ یِوان نظرِ تیُتھُے، أمِس چھُ باسان قاعد تحت جبل، أمِس چھُ باسان بہٕ چھُس بِہِتھ پہاڑٕ کِس دامنس تلہٕ کنہِ۔ وُنۍ چھُ یہِ پہاڑ مےٚ پٮ۪ٹھ گِرن وول۔ ییٚلہِ أمِس مومنس چھُ قصوٗر گژھان، غلط گژھان، أمِس چھُ باسان بہٕ چھُس پہاڑٕ کِس دامنس، وُنۍ پیٚیہِ تس کوٹھس یہِ پہاڑ پٮ۪ٹھٕ۔ یہِ چھُ أمِس گۄناہ گٔژھِتھ گژھان پننہِ جایہِ احساس۔ یِتھ پٲٹھۍ تۄہہِ بوٗزمُت آسہِ، بخاری ترمذی کہِ حوالہٕ حضرت انس بن مالک، سٲری پٔرِو، رضی اللہ تعالیٰ، كنت مع النبي صلى الله عليه وسلم في المجلس، أتى رجل فقال: يا رسول الله صلى الله عليه وسلم، إني أصبت ذنبا فأقمه على كتاب الله۔ بہٕ چھُس مجلس اندر، حضرت انس فرماوان رضی اللہ تعالیٰ، بیٚیہِ چھِ واریاہ صحابہ، أتھۍ منٛز آو شخص اکھ، أمۍ دِژ کرٛٮ۪کھ، مےٚ حض گوٚو گۄناہ یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کٔرِو مےٚ پاک، وۄنۍ کٔرِو مےٚ۔ چھو پتہ گۄناہ کیٛاہ اوس گوٚمُت؟ گوٚبرۍ میٲنۍ تھاین یاد۔ یہِ اوس گرِ درٛامُت مسجدِ، أمِس چھُ وتہِ اچانک لوٚگمُت أکِس غیر محرم خاتوٗنہِ کُن اتھٕ۔ یُتھُے أمِس اتھٕ لوٚگ، یہِ گوٚو بے قرار۔ مومن، یہِ گوٚو بے قرار۔ یہِ آو بے قرار دل ہٮ۪تھ، بے قرار وجود ہٮ۪تھ در دربارِ محمد رسول اللہ۔ مےٚ حض گوٚو گۄناہ یا رسول اللہ۔ مےٚ پٮ۪ٹھ کٔرِو حد قٲیِم، بہٕ کِتھ پٲٹھۍ گژھٕ پاک؟ کِتابہِ کیٛاہ چھُ میانہِ خٲطرٕ سزا تھوٚومُت؟ مےٚ پٮ۪ٹھ کٔرِو حد قٲیِم۔ حضرت انس فرماوان، أمِس کُن دیُت نہٕ زن توجہ کینٛہہ جناب محمد رسول اللہ۔ أتھۍ منٛز گٔے نماز کھڑا۔ کیٛاہ گٔے کھڑا؟ نماز۔ پیغمبر کریم صلی اللہ علیہ وسلم لٲج نماز۔ أمۍ گۄناہ گارن تہِ پٔر نماز پتہٕ کنۍ امام اعظم جناب محمد رسول اللہ۔ فلما قضى النبي صلى الله عليه وسلم الصلاة، یُتھُے نماز سپدٲو نبی اکرم صلی اللہ علیہ، فقام رجل، یہِ شخص گوٚو بیٚیہِ کھڑا۔ إني أصبت ذنبا فأقم علي كتاب الله۔ مےٚ کوٚر نہ حض امہِ برونٛہہ تہِ عرض، مےٚ حض گوٚو گۄناہ، مےٚ کٔرِو کِتابہِ ہُنٛد سزا پیش۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمووُس، ألا صليت معي؟ ژےٚ کٔرٕتھ نہ مےٚ پتہٕ نماز ادا؟ کٔرتھا؟ قال نعم۔ فرمووُن، مےٚ پٔر تُہنٛدِس امامتس پتہٕ۔ فرمووُس، روز تیٚلہِ خۄش، ژےٚ چھُتھ نہٕ یہِ زٲنِتھ مٲنِتھ گۄناہ کوٚرمُت۔ ژٕ اوسُکھ انہِ گٹہِ پکان، اچانک لٔج کٔمِس کُن اتھٕ؟ غیر محرم خاتوٗن کُن۔ ژےٚ آیہِ نہٕ یہِ بوزنہٕ، مگر ژٕ کوٚرُکھ أمۍ چیٖزن تہِ بے قرار۔ یہِ چھُ مومنہٕ سٕنٛز خصلت۔ بیٛاکھ ہا چھُ، سُہ چھُ شراب چٮ۪وان دۄہس راتس، سُہ چھُ زار گِنٛدان دۄہس راتس، سُہ چھُ سوٗد رٹان دۄہس راتس، سُہ چھُ غیبت کران دۄہس راتس، سُہ چھُ چُغل کھٮ۪وان دۄہس راتس، سُہ چھُ فتنہٕ فساد کران بپا دۄہس راتس۔ تٔمۍ کٔرۍ محلن ہٕنٛدۍ محلہٕ تباہ، تٔمۍ کٔرۍ جوانن ہٕنٛدۍ جوان تباہ، تٔمۍ کٔر آبٲدین ہٕنٛدۍ آبٲدی تباہ، تٔمۍ کٔرۍ گامن ہٕنٛدۍ گام تباہ، تٔمۍ کٔر جوانن ہٕنٛز بٔڑ کھیپ تباہ، تٔمۍ لٲگۍ تِم آن لاین گیمبلنگ کُن۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ گوٚو فاجر۔ یہِ کُس گوٚو؟ أمِس چھُ باسان گۄناہ تیُتھُے زن تہِ بیٖٹھ أمِس نستہِ پٮ۪ٹھ مٔچھ، أمۍ دِژ یِتھ پٲٹھۍ اتھ مچھِ زیٖر، أمِس چھُنہٕ امہِ پتہٕ گۄناہ باسان۔ تی چھُ گوٚمُت از مسلمان سوسایٹی۔ واے واے ناکامی متاع کارواں سے جاتا رہا، کارواں کے دل سے احساسِ ضیاع جاتا رہا۔ وۄنۍ چھُنہٕ اَسہِ شراب گۄناہ باسان، وۄنۍ چھُنہٕ اَسہِ زار گۄناہ باسان، وۄنۍ چھَنہٕ اَسہِ بد اخلٲقی گۄناہ باسان، وۄنۍ چھَنہٕ اَسہِ بے حیٲیی گۄناہ باسان، وۄنۍ چھُنہٕ اَسہِ سوٗد خوری گۄناہ باسان، وۄنۍ چھَنہٕ اَسہِ رُشوت خوری گۄناہ باسان، وۄنۍ چھُنہٕ اَسہِ نماز نِش دوٗر روزُن گۄناہ باسان، وۄنۍ چھُنہٕ اَسہِ رٮ۪تہٕ واد تلاوت نہ کرُن گۄناہ باسان، وۄنۍ چھُنہٕ اَسہِ ذِکر و اذکار نِش ژلُن گۄناہ باسان، وۄنۍ چھُنہٕ اَسہِ ماہِ شوال پتہٕ، 19 شوال اوس از، وۄنۍ ژاو 20ہِم شوال۔ بہٕ چھُس اکثر آسان اوٗرۍ، ییٚمہِ دۄہ بہٕ گرِ آسہٕ، تَمہِ دۄہ چھُس بہٕ مسجدِ منٛز گژھان تہٕ نماز چھُس بٕے پرناوان۔ زٕ دۄہ گٔے، زٕ دۄہ برونٛٹھ اوسُس بہٕ گرِ، پرنو مےٚ وۄنۍ نماز۔ أسۍ ٲسۍ آسان پانٛژھ صفہٕ فجرس۔ مےٚ دِژ نظرا، ییٚلہِ مےٚ سلام پھِر، اتہِ دوٗن زٕ صفہٕ۔ کٔژ؟ بہٕ چھُس پانس سۭتی سونٛچان، بہٕ چھُس دپان، گٔے کوٚت یِم پانٛژھ صفہٕ؟ یہِ دیٖن چھا ماہِ رمضانس منٛزٕے یوت؟ حي على الصلاة، حي على الفلاح۔ بانگہِ برونٛٹھ اوس کۄلگامیُک مسلمان ماہِ رمضانس منٛز کتہِ آسان حٲضِر؟ مسجد منٛز۔ از تہِ چھِ یِہے بانگ، از تہِ چھِ یِہے مسجد، از تہِ چھُ اجر و ثواب، از تہِ چھُ حکم، إن الصلاة كانت على المؤمنين كتابا۔ یہِ چھا ماہِ رمضانس منٛز یوت حکم کِنہٕ یہِ چھُ ؤری کِس ؤریس؟ سورہ مومنون یُس زن چھُ، تتہِ چھُ ہٲیِتھ، قد أفلح المؤمنون۔ Believers have been succeed. مومن گٔے کامیاب، گژھن نہٕ کینٛہہ۔ یِمو عربی آسہِ پوٚرمُت، ییٚتہِ چھُ واریاہ میٲنۍ عزیٖز۔ یہِ چھُ فعلِ ماضیَس پٮ۪ٹھ قد۔ قد أفلح المؤمنون، بتحقیق گٔے مومن۔ کمہِ سۭتۍ؟ حنفی ناو تھاونہٕ سۭتۍ، اہل حدیث ناو تھاونہٕ سۭتۍ، جمٲعت ناو تھاونہٕ سۭتۍ، دیوبند ناو تھاونہٕ سۭتۍ، شافعی ناو تھاونہٕ سۭتۍ۔ تمے سۭتۍ ہا؟ ناوو سۭتۍ چھا کٲنٛسہِ سرٹیفکیٹ میٖجمٕژ؟ ناو یہِ آسہِ تہٕ تہِ، صرف گژھِ نہٕ شرک تہٕ بدعت آسُن۔ بہٕ چھُس نہٕ تۄہہِ آمُت جمعیت اہل حدیث سۭتۍ رلاونہِ، تتھ چھُم رۄب گواہ۔ بہٕ چھُس نہٕ کُنہِ جایہِ واز پران تُہۍ یِیِو جمعیت اہل حدیثس سۭتۍ رلنہٕ خٲطرٕ۔ یُس تۄہہِ میانیو ذمہٕ دارو منٛز تہِ ونیو، مےٚ کٔرۍزیو شکایت۔ تۄہہِ آیوٕ نہ حظ نٔنۍ بُک، یِم حظ آیہِ پتہٕ دۄیہِ دۄہہِ، دوٚپُکھ تُہۍ رٔلِو جمعیت اہل حدیثس سۭتۍ۔ اگر یِمو منٛز تۄہہِ کانٛہہ ییٖوٕ، مےٚ ؤنۍزیو۔ أسۍ آیہِ تۄہہِ کتاب و سنتس سۭتۍ رلاونہِ، پیغام حق و صداقت سۭتۍ رلاونہِ۔ ناو کیٛاہ آسہِ تہٕ کیٛاہ نہٕ آسہِ۔ من بطأ به عمله لم يسرع به نسبه۔ ییٚمِس پنٕنۍ عمل رٹہِ پتھ، تٔمِس ہیٚکہِ نہٕ پنُن نسب برونٛٹھ پکنٲیِتھ۔ تبت یدا، یہِ کٔمۍ سُنٛد پِتر؟ محمد رسول اللہ۔ تبت یدا ابی لہب و تب۔ اتھٕ پیٚیِن ؤسۍ ابو لہبس، بیٚیہِ گٔژھِن تباہ۔ تہٕ نسب کٔمِس سۭتۍ چھُس رلان؟ محمد رسول اللہ۔ یہِ چھُ بلال رضی اللہ تعالیٰ عنہ۔ مسلم، بخاری، کتاب التہجد۔ فجر نماز پرناوان محمد رسول اللہ۔ کۄس نماز؟ فجر نماز پٔرِتھ چھُ کران رویہِ مبارک۔ کمن کُن؟ مصلینن کُن، نمازن کُن۔ از تہِ چھُ یہِ سنت۔ مولوی صٲب گژھن نمازِ سلام پھِرنہٕ پتہٕ کمن کُن کرن روے؟ مصلینن کُن۔ منٛزٕ گژھِ دٔچھنہِ طرفہٕ پھیرُن، منٛزٕ گژھِ پھیرُن کھوورِ طرفہٕ۔ فجر پتہٕ ٲسِکھ ونان، خواب ما وُچھمُت کٲنٛسہِ؟ بہٕ ونہٕ خوابس تعبیر۔ مگر أکِس فجر کِس موقعس پٮ۪ٹھ ووٚنُکھ، حدثنی یا بلال بأرجى عمل عملته عندك في الإسلام منفعة۔ گوٚبُر میون بلال رضی اللہ تعالیٰ عنہ، مےٚ ون تہٕ کۄس عملہ چھتھ کٔرمٕژ اسلام اننہٕ پتہٕ، ییٚمہِ عملہِ ہٕنٛز ژےٚ ژٔر چھے وۄمید، مےٚ دی سٮ۪ٹھاہ عظیٖم مٔزوٗرۍ پروردگار۔ دوٚپُن، کیٛازِ حظ؟ فرموس، فإني سمعت الليلة خشف نعليك بين يدي في الجنة۔ أزچہِ رٲژ آس بہٕ جنتُک سیر کرناونہٕ۔ کُس آو جنتُک سیر کرناونہٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کرکھ نہ یتھ جماعت جنت الفردوس عطا، سانٮ۪ن والدینن جنت الفردوس عطا، سٲنِس اہل و عیالس جنت الفردوس عطا۔ گوٚبُر میون، أزچہِ رٲژ آس بہٕ جنتُک سیر کرناونہٕ۔ ییٚلہِ مےٚ قدمہِ مُبارک ٹھہرٲے جنتس اندر، مےٚ لٔب پانس برونٛٹھ چانٮ۪ن کھۄربانن ہٕنٛز آواز۔ جنتس اندر ییٚلہِ مےٚ قدمہِ مُبارک ٹھہرٲے، مےٚ وُچھ پانس برونٛٹھ کُس تام پکان۔ مےٚ پرُژھ فرشتن، یہِ کُس؟ تِمو ووٚن، یہِ چھُ بلال رضی اللہ تعالیٰ۔ اللہ اکبر۔ اتھ چھِ ونان پروٹوکال۔ یہِ ترِ یِمن پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن فکرِ۔ ییٚلہِ بٔڑِس افسرس چھُ کُنہِ علاقس گژھُن، تتہِ چھِ لۄکٕٹۍ لۄکٕٹۍ افسر آسان تٔمِس استقبالس گۄڈے پروٹوکال۔ ییٚلہِ جنتس منٛز قدم ٹھہرایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس آسہِ استقبالس حضرت بلال رضی اللہ تعالیٰ۔ اللہ اکبر۔ من بطأ به عمله لم يسرع به نسبه۔ ییٚمِس پنٕنۍ عمل رٹہِ پتھ، تٔمِس ہیٚکہِ نہٕ پنُن ناو، پنُن نسب برونٛٹھ پکنٲیِتھ۔ بلال اوس کرٛہنہِ ژمہِ ہُنٛد انسان، حبشُک غلام۔ حبشہٕ کِس غلامس دیُت پروٹوکال ربِ کائناتن عملہِ ہٕنٛدِ وجہ، ایمان کہِ وجہ۔ عبداللہ ناو کِس شخصس چھُ جنازٕ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنازٕ کُس چھُس پران؟ رسول اللہ۔ قمیض مبارک چھُس پنٕنۍ تراوان کفنس بدل۔ پننِس کۄچھِ مبارکس منٛز چھُس رٹان تہٕ لعابِ دہن چھُس کران۔ ییٚمِس جنازٕ پرِ رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس پنٕنۍ قمیض مبارک دی کفنس بدل، ییٚمِس پنُن لالہِ مبارک، لعابِ مبارک ترایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس گوٚژھا عذاب آسُن؟ گوٚژھا آسُن؟ لڑایہِ بغٲر تُہۍ سوٗنٛچزیو، گوٚژھا آسُن؟ مگر رۄب چھُ ونان، بوز حض قانون رب سُنٛد، استغفر لهم أو لا تستغفر لهم لن يغفر الله لهم۔ یِتھِس منٛگتہٕ معٲفی یا مت منٛگ، یِتھۍ سٕنٛدِ خٲطرٕ کر تہٕ میانہِ دربار زارٕ پار یا مت کر تہٕ، اگر 70 لٹہِ تہِ منٛگہِ ہم یِتھٮ۪ن ہٕنٛدِ خٲطرٕ مغفرت، لن یغفر اللہ لہم۔ یِتھٮ۪ن کری نہٕ چانہِ 70 لٹہِ مغفرت منٛگنہٕ پتہٕ تہِ مغفرت ذاتِ پاکہِ حضرت اللہ۔ ان اللہ لا یہدی القوم الفاسقین۔ أمۍ سٕنٛز عمل ٲس فسق و فجورس پٮ۪ٹھ، أمۍ سُنٛد کردار اوس متضاد کتاب و سنتس، أمۍ سُنٛد کردار کنٹراڈکٹ آسہِ کتاب و سنتس، تٔمِس پٔرۍتن جنازٕ محمد رسول اللہ، تٔمِس دی نہٕ یِہُنٛد جنازٕ پرناوُن فٲیدٕ۔ خبر کۭتیاہ علامہ أنۍ تۄہکھ ژوٗرمِس تہٕ 40مِس پٮ۪ٹھ، ییٚمۍ نہٕ زندگی منٛز آسہِ کتاب و سنت اپنومُت تہٕ عملومُت۔ علامن ہُنٛد قرآن پرُن چھُنہٕ تٔمِس فٲیدٕ دِنہٕ وول۔ فٲیدٕ چھُ تٔمِس، ییٚمۍ زندگی منٛز آسہِ عمل کٔرمٕژ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو۔ عزیزو میانیو، رب العالمین فرماوان، تۄہہِ ٲسۍتنو آسمانس تہٕ زٔمیٖنس برابر گۄناہ۔ میانہِ دربار چھُو تۄہہِ پننٮ۪ن گۄناہن ہُنٛد اعتراف کرُن، بیٚیہِ چھُو مصمم ارادٕ کرُن، آیندٕ گژھو نہٕ أسۍ گۄناہس قریب۔ رب العالمین چھُ تیٚلہِ وعدٕ کران، ان اللہ یغفر الذنوب جمیعا۔ تُہنٛدٮ۪ن تمام لۄکٹٮ۪ن تہٕ بڑٮ۪ن گۄناہن چھُ مغفرت کرن وول ذاتِ پاکہِ حضرت اللہ۔ مگر کمہِ سۭتۍ؟ قد افلح المؤمنون۔ بتحقیق گٔے مومن۔ کم مومن؟ یِمو دینس چھُٹی کٔر شوالُک ژٔنٛدٕر نیرنہٕ۔ تیٚلہِ سا بہٕ چھُس نہٕ سوال کران کینٛہہ، یہِ چھُ بڑٮ۪ن عٲلمن حق، مگر از کرٕ ہا بہٕ یتھ مجموعس۔ 18 دۄہ گُزرے شوالٕکۍ۔ 18 دۄہن منٛز کٔمۍ کرِ نو پارٕ شوال پتہٕ تلاوت؟ دپان اعجاز صٲب، مےٚ ہسا اکھ، زٕ، ترٛےٚ۔ قرآن مجیدن کوٚر پانے بیان۔ اگر گرن چھُ سکوٗن ضروٗرت، تیٚلہِ چھُسو بہٕ ونان، تیٚلہِ کیٛاہ کٔرِو گرن منٛز؟ کیٛاہ کٔرِو گرن منٛز؟ وقرآن الفجر، ان قرآن الفجر کان مشہودا۔ سُلہِ ؤتھۍزیو موج تہِ، کوٗر تہِ، مول تہِ، نیٚچوٗ تہِ۔ فجرس پٔرۍزیو گرن منٛز۔ یِم فجرس قرآن پرن گرن منٛز، تِمن چھنہٕ پیٖر صٲبس 12,200 تٲویٖز خٲطرٕ دِنٕچ ضروٗرت۔ تِمن چھُنہٕ پیٖر صٲبُن تٲویٖز ضروٗرت۔ مگر یِم گرن منٛز کیٛاہ پرن؟ قرآن۔ اسہِ چھُ تٲویٖزس پٮ۪ٹھ پژھ، مگر سورہ بنی اسرائیل کِس یتھ آیتس پٮ۪ٹھ چھنہٕ پژھ۔ وقرآن الفجر، ان قرآن الفجر کان مشہودا۔ دوا پھٔلِس پٮ۪ٹھ چھِ پژھ۔ یہِ نِمن بہٕ خطرناک یُس لیڈنگ فزیشن چھُ تٔمۍ سٕے نِش۔ ارشد صٲب، ریاض صٲب، مولوی صٲب، ژےٚ ما سورِ زان؟ یی چھا ونان؟ مٲلِس چھُنہٕ آرام یِوان کینٛہہ۔ مےٚ ٲسۍ کران واریاہ فون، پنٕنۍ عزیز تہِ شفیق تہِ، تکلیف حض چھُ۔ زانن وول چھُ رۄب۔ ییٚتہِ چھِ واریاہ سفید ریش تھاون وٲلۍ، زانن والہِ رۄب، یِمو بیمارو بہٕ ذمہٕ دار چھُس ٹھہرٲومُت۔ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ بہٕ چھُس نہٕ دوا پھٔلِس خلاف، دوا پھوٚل ہٮ۪کو کھٮ۪تھ اگر بٮ۪مار پیٚیہِ انسان، مگر دوا پھٔلۍ برونٛٹھ تہِ چھُنہ کینٛہہ تام نُسخہٕ۔ آو بٮ۪مار در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دگہِ ژوٚٹُس یا رسول اللہ۔ از تہِ چھِ واریاہن دگ، از تہِ چھِ واریاہ خطرناک بٮ۪ماریو اسہِ گیراو۔ موج چھِ راتس ہُشارٕے، پِتُر چھُ راتس ہُشارٕے، مول چھُ راتس ہُشارٕے۔ از چھِ جوان آسان راتس ہُشار۔ مگر أمۍ تہِ ووٚن دگہِ ژوٚٹُس یا رسول اللہ۔ ہتہٕ حض مےٚ نہ حض آرامٕے، سکوٗنٕے۔ فرماس تَلہ تھاو دٔچھُن اَتھٕ۔ ییٚتہِ حض دگ چھے۔ أمِس ٲس پژھ کتاب و سنتس پٮ۪ٹھ۔ اَسہِ چھِ پژھ کۄمن پٮ۪ٹھ؟ معاف کٔرۍزیو مےٚ۔ یِمنٕے یِمو أسۍ تباہ تہٕ برباد کٔرۍ، یِمو أسۍ لوٗٹۍ، سحرٕ گڑن پٮ۪ٹھ، پیٖرن پٮ۪ٹھ، پیرباین پٮ۪ٹھ بھروسہٕ چھا؟ تہٕ تھاوُس دٔچھُن اَتھٕ، تھوو بٮ۪مارن دٔچھُن اَتھٕ۔ فرموس، پرُس ترٛیٚیہِ لٹہِ، بسم اللہ، بسم اللہ، بسم اللہ۔ کٔژِ لٹہِ؟ دوٚپُن، پوٚرُم حض ترٛیٚیہِ لٹہِ بسم اللہ۔ کٔژِ لٹہِ؟ فرموس، پرُس ستہِ لٹہِ۔ اعوذ باللہ وقدرتہ من شر ما اجد و احاذر۔ اعوذ باللہ وقدرتہ من شر ما اجد و احاذر۔ دوٚپُن، پوٚرُم حض ستہِ لٹہِ۔ فرموس، ون دلیٖلہ۔ دوٚپُن، واللہ مےٚ چھَنہٕ پتہٕے دگ کتھ چھِ ونان یا رسول اللہ۔ پستہٕ یقین گژھِ نا آسٕنۍ۔ قد افلح المؤمنون۔ کامیاب گٔے پژھِ وٲلۍ مومن۔ تِہنٛدٮ۪ن گرن تہٕ تِہنٛدٮ۪ن بستین منٛز کیٛاہ چھُ تِہُنٛد کردار؟ الذین هم فی صلاتهم خاشعون۔ تِمن ہُنٛد گۄڈٕنیُک وصف چھُ، تِہنٛزِ نمازِ منٛز چھُ یِوان خشوع تہٕ خضوع لبنہٕ۔ تِم چھِنہٕ قرآن بوٗزِتھ پٔتۍ کِنۍ ژاس کران۔ ییٚتہِ ژٔجی نہٕ ؤری کِس ؤریَس ژاس۔ ییٚتہِ گژھِ زٕ آیت پرُن مولوی۔ اگر أمۍ زٕ رکوع پٔرۍ، اللہ تعالیٰ چھُ بہتر زانان مولویَس کیٛاہ حال کرِ۔ أمِس چھُ وَنُن، ژٕ پَرے انا اعطیناک الکوثر، بیٚیہِ پَر قل ہو اللہ۔ یِم چھِ آسان نمازِ منٛز کٔمِس سۭتۍ کَتھٕ کران؟ با حضرت اللہ۔ الذین هم فی صلاتهم خاشعون۔ 10 صفت، 10 ونہٕ نہٕ بہٕ، یُس میٲنِس موضوعس۔ والذین هم علی صلاتهم یحافظون۔ ییٚتہِ تِم نمازن منٛز چھِ خشوع خضوع دِوان پیش کٔرِتھ، تتہِ چھُ تِہُنٛد بیٛاکھ وصف، تِم چھِ زندگی بھر برابر 60 ؤرین پننٮ۪ن نمازن کران رٲچھ۔ تِم چھِنہٕ ماہِ رمضان پتہٕ مسجد نِش غیر حاضر نظرِ یِوان۔ تِم چھِ ؤریہِ کِس ؤریَس نمازِ گُزار۔ معاف کرِ تٔمِس پروردگار۔ مےٚ کُن تھٲیزیو خیال، تَمہِ پتہٕ کرٕ بہٕ اختتام۔ ژیر ما گوٚو ریاض صٲب؟ وۄنۍ چھُ مختصر کرٕ بہٕ۔ فرماوان، تِمن گۄناہگارن کرِ مغفرت پروردگار، یِمو مسلم کتاب الطہارہ پٔرمٕژ آسہِ۔ راوی چھُ عثمان بن عفان رضی اللہ تعالیٰ عنہ۔ تِم آسن پانٛژن وقتن کران وضو۔ کیٛاہ آسن کران؟ من توضأ فأحسن الوضوء۔ ہتا دۄہس راتس ہا چھِ گۄناہ گژھان گۄناہ گارا۔ مطلب، بہٕ ہا کرے گۄناہن معاف۔ صغیرہ، کبیرہ، اکبر الکبائر۔ اکبر الکبائر تُہۍ تھٲیزیو یاد۔ بہٕ کرٕ صغیرٕ یوت، ہُم زٕ کرو بیٚیہِ ساتہٕ انشاءاللہ۔ فرماوان، یِم ژےٚ لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھِی گژھان، یِمن گۄناہن چھُے معاف کران پروردگار کمہِ سۭتۍ؟ مسلم کتاب الطہارہ، من توضأ فأحسن الوضوء خرجت خطاياه من جسده۔ ون پننٮ۪ن اُمتین یا رسول اللہ صلی اللہ علیہ وسلم، یژھان چھِوا میانٮ۪ن صغیرہ کبیرہ گۄناہن گژھِ معاف کرُن؟ سٲری یژھان، بہٕ تہِ یژھان۔ تیٚلہِ گوٚو اجتماع کامیاب۔ ییٚلہِ ییٚتہِ نیرنہٕ برونٛٹھٕے ژےٚ متعلق تہٕ مےٚ متعلق وۄنۍ فرشتن پروردگار، رۄبا، یہِ مجلس بنٲوزِ یِہوٚے مجلس حض۔ یہِ مجلس برخاست گژھنہٕ پتہٕ پرٛژھ فرشتن پروردگار، دپٮ۪کھ، نٔنۍ بُگس منٛز ٲس حض گۄناہ گارن ہٕنٛز جماعت آمٕژ، کمزورن تہٕ نوتوانن ہٕنٛز جماعت آمٕژ، یِمو بار بار کوٚر اعتراف، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ یِمو بار بار کوٚر اعتراف، لا إله إلا أنت سبحانك إني كنت من الظالمين۔ ہتا یِم کمہِ خٲطرٕ ٲسۍ آمٕتۍ؟ یِمے سٲری گرِ آباد، یِم ییٚتِکۍ چھِ تہٕ تتِکۍ، یِمے مےٚ پننہِ گرِ کٔرمٕتۍ آباد، یِم کمہِ خٲطرٕ ٲسۍ آمٕتۍ؟ پروردگارا، یِمن چھِ 10 ؤرین، 20 ؤرین، 30 ؤرین غلط گوٚمُت۔ یِم ٲسۍ آمٕتۍ از دینی مجلس اندر پننٮ۪ن گۄناہن مغفرت ژھانڈنہٕ خٲطرٕ، اجر و ثواب حٲصِل کرنہٕ خٲطرٕ، جنتٕکۍ حقدار بننہٕ خٲطرٕ، جہنم نِش نجات لبنہٕ خٲطرٕ۔ پروردگار چھُکھ ونان، ییٚلہِ یِم امہِ مقصد ٲسۍ آمٕتۍ، تیٚلہِ چھُ رۄب ونان، تُہۍ روٗزِو فرشتو گواہ۔ بنایکھ نہٕ یہِ مجلس از یِہوٚے سانہِ خٲطرٕ؟ إني أشهدكم أني قد غفرت لهم۔ یتھ مجلس منٛز چھِ انسانن سۭتۍ سۭتۍ جنیات تہٕ فرشتہٕ تہِ۔ فرشتن چھُ رۄب ٹھہراوان گواہ، دپان چھُکھ، روٗزِو گواہ، یِم از جامع مسجد نٔنۍ بُگِس منٛز ٲسۍ آمٕتۍ، یِمن سارنٕے کوٚر گۄناہن مغفرت پروردگارن۔ اللهم اجعلنا منهم، اللهم اجعلنا منهم۔ دوٚپُس، آیہِ لاران مغفرت کر، اے خدائے ذوالجلال۔ نیران نیران کرُس دعا۔ دوٚپُس، آیہِ لاران مغفرت کر، اے خدائے ذوالجلال۔ رحمتس پننِس مُژر بر، اے خدائے ذوالجلال۔ رحمتس پننِس مُژر بر، اے خدائے ذوالجلال۔ اعتراف کرُس، دوٚپُس، زون نہٕ ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دری۔ زون نہٕ ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دری۔ مگر از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ کیازِ؟ آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ جوانو کوٚر وعدٕ، انشاءاللہ۔ نماز پروا برابر، تلاوت کروا برابر، ذکر و اذکار کروا برابر۔ شامن آسو درس قرآنس بیہوان۔ ہفتس آسو اکھ اکھ آیت مسجدن منٛز درسن پران۔ 10 10 منٹ دِمو۔ مسجدن منٛز آسو اکھ اکھ حدیث مبارک فجر پتہٕ ہیٚچھنٕچ کوٗشش کران۔ دُنیا خٲطرٕ کمو واریاہ۔ تیٚلہِ سا کانٛہہ سا ؤنِن، ییٚمۍ نہٕ دُنیا خٲطرٕ 40 ؤری چھِ لٲگمٕتۍ، ییٚمۍ نہٕ 50 ؤری چھِ لٲگمٕتۍ، مگر دیٖنہٕ خٲطرٕ چھِ أسۍ واریاہ کمزور۔ یِہنٛدِ خٲطرٕ کوٚرُتھ، یِہنٛدِ خٲطرٕ 40 ؤری صرف کٔرِتھ، تِمن متعلق کوٚر ربن بیان، یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ ہتا کۄلگامہِ کہِ مسلمان، ییٚمہِ عیال خٲطرٕ دۄہل تہِ کٔرٕتھ صرف، روتل تہِ کٔرٕتھ صرف، ییٚمہِ عیال خٲطرٕ پیشن تہِ کوٚرُتھ قضا، دِگر تہِ کوٚرُتھ قضا، شام تہِ کوٚرُتھ قضا، خۄفتن تہِ کوٚرُتھ قضا۔ رۄب چھُے ونان، یوم یفر المرء من اخیہ۔ دۄہ چھُ یِنہٕ وول، بوے ژلہِ بٲیِس نِش، میانہِ یارا۔ و امہ و ابیہ، نیٚچوٗ ژلہِ مٲلِس نِش تہٕ ماجہِ نِش، موج ژلہِ کورِ نِش تہٕ نیٚچوِس نِش، مول ژلہِ پننٮ۪ن اولادن نِش، و صاحبتہ و بنیہ۔ گرٕ واجِنۍ تہِ گژھِ مشربٕے، اولاد تہِ گژھن مشربٕے۔ لکل امرئ منہم یومئذ شأن یغنیہ۔ پرٛٮ۪تھ کٲنٛسہِ دعا کران، پروردگارا میون پان بچاو۔ اگر نیٚچوٗ پھسہِ پھسِن، اگر مول پھسہِ پھسِن، اگر موج پھسہِ پھسِن، اگر خاندارِنۍ لگہِ تہٕ لٔگِن، مگر میون پان بچاو۔ سٲری آسن نفسی نفسی ہٕنٛدِس عالمس اندر۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، وۄنۍ اگر غلط چھُے گوٚمُت، رۄب چھُے دپان بہٕ کرے معاف۔ زٕے چیٖز ہیٚچھ زِ تہٕ امہِ پتہٕ کرو اختتام۔ من توضأ فأحسن الوضوء۔ باوضوٗ کٔرۍزِ روزنٕچ کوٗشِش۔ وضوٗ پھُٹ، امہِ پتہٕ ٲسۍزِ وضوٗ کرنُک کردار کران پیش۔ مگر تتہِ چھُ ہٲیِتھ رُت وضوٗ کٔرۍزِ۔ رُت وضوٗ کیٛاہ گوٚو؟ آب نہٕ زیادٕ خرچاوُن، سُنت مُطابق کٔرۍزِ وضوٗ۔ ہیٚچھ زِ ساروٕے محدثینو گوٚنٛڈ پننٮ۪ن کتابن منٛز اکھ کتاب، کتاب الوضوٗ۔ کیٛاہ گوٚنٛڈُکھ؟ کتاب ال، یتھ مسجد چھِ تیٚلہِ شوٗب۔ ریاض صٲبن کوٚر تۄہہِ مُبارک، بہٕ کرٕ تمہِ کھۄتہٕ بوٚڑ مُبارک۔ یہِ چھُ دیندار آسنُک بیِن ثبوت۔ ییٚمہِ گامہٕ کٮ۪ن مرد و مستوراتن چھِ جمعیت اہل حدیث جموں کشمیر اتھٕ تھوٚد تُلِتھ سلام پیش کران۔ لۄکُٹ گام آسنہٕ باوجوٗد یُتھ عظیٖم جامع تعمیٖر کرُن، یہِ چھُ تُہنٛدِ دیندٲری ہٕنٛز گوٲہی دِوان۔ مگر یتھ جامعس چھِ تیٚلہِ شوٗب، ییٚلہِ ییٚتہِ کتاب الوضوٗ یی ہیٚچھناونہٕ، کتاب الغسل یی ہیٚچھناونہٕ، کتاب الآداب یی پرناونہٕ، کتاب الصلاۃ یی پرناونہٕ، ییٚلہِ ییٚتہِ کتاب الزکوٰۃ یی پرناونہٕ، ییٚلہِ ییٚتہِ بخاری، مسلم، ترمذی، ابو داؤد۔ کہانی بوز اسہِ واریاہ، داستان بوز اسہِ واریاہ، قال فلان، قال فلان، لیکن داستانو تہٕ کہانیو سۭتۍ چھُنہٕ میلن وول اجر و ثواب، چھُ میلان قال اللہ، قال رسول اللہ۔ مسجد چھِ رۄب سُنٛد کلام پرنہٕ خٲطرٕ، مسجد چھُ فرمان ہیٚچھنہٕ خٲطرٕ جناب محمد رسول اللہ۔ آز چھِ أسۍ نظر دِوان 60 وُہرِس کُن، تٔمِس تہِ چھُنہٕ وضوٗ تگان برابر۔ بحث چھِ أسۍ کران، أکِس اکھ چھِ أسۍ حکمِ کفر۔ وضوٗہس کُن ترٲیِو پننِس بُزرگس نظرا، پننہِ ماجہِ نظرا، پننہِ کورِ نظرا۔ نظر ترٲیِو پانے۔ أسۍ ما، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، أسۍ ما مُکُر کھٮ۪وان؟ سانٮ۪ن مستوراتن ما چھَنہٕ 60 ؤرِش ٲسِتھ تہِ غسلٕچ زانکٲری کینٛہہ چھکھا؟ سانٮ۪ن مستوراتن چھا؟ یُس مس آز چھُ میانہِ کورِ، سُہ اوس تتھ مستس ترٛےٚ دۄس آب تراونُک اجازت، بیٚیہِ موٗلن تام واتناونُک یِتھ پٲٹھۍ اجازت۔ یتھ وٲنٛکہٕ آس، یتھ لوٚٹھ اوس، یُس مس کمپلیٹلی بند اوس، یُس مس آز چھُ یپٲرۍ تہِ یلہٕ، یپٲرۍ تہِ یلہٕ۔ پوچھو اپنے علماء سے، سبھی علماء اس بات پہ متفق ہے، یہِ از مستُک حال چھُ مستوراتن، تتھ مستس چھنہٕ ترٛےٚ دۄس آب تراونُک اجازت کینٛہہ۔ یُس مس یلہٕ آسہِ، سُہ مس چھُ کمپلیٹلی چھلُن۔ سُہ مس چیٚلہِ نہٕ ترٛیٚیو دۄسو آبو سۭتۍ۔ سانٮ۪ن مستوراتن کتہِ گٔے غسل پتہ؟ چھکھا پتہ؟ سانٮ۪ن بُزرگن، یِمن چھُنہ یہِ حُکم پننِس گرس ونُن، مےٚ چھُنہ یہِ حُکم پننِس گرس ونُن۔ یہِ کتہِ گژھِ دوٗر؟ ییٚلہِ یِتھِس عظیٖم جامعس منٛز کتاب الغسل تہٕ کتاب الوضوٗ یی پرناونہٕ، یہِ بیرر تُلِو تھوٚد۔ یہِ مسلک بٲزی کٔرِو ختم۔ أسۍ آیہِ تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس۔ أسۍ چھِ لوٗٹنہٕ آمٕتۍ، أسۍ گٔے تباہ تہٕ برباد۔ سانٮ۪ن گرن منٛز ژایہِ سۄ فِکر، ییٚمہِ فِکرِ سٲنۍ بچہِ اسہِ نِش لوٗٹنہٕ یی۔ وُنہِ تہِ روزوا أسۍ، یہِ گوٚو ہُہ تہٕ یہِ گوٚو ہُہ؟ وُنہِ تہِ روزوا أسۍ ییٚمِس سۭتۍ رلاو نہٕ کھۄر تہٕ ییٚمِس سۭتۍ رلاو نہٕ کھۄر؟ پنُن مستقبل بچٲیہُن۔ مستقبل چھُ داوس لوٚگمُت۔ تِم چھُ دپان، بہٕ چھُسو نہٕ معاویہ مانان صحابی کینٛہہ۔ تِم چھِ ونان، بہٕ چھُسو نہٕ بلا فصل ابابکر صدیق مانان خلیفہ اول۔ تِم چھِ ونان، بہٕ چھُسو ونان، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ انتقال پتہٕ چھُ 13 صحابہٕ روٗدمٕتۍ مسلمان، باقٕے چھُ مرتد گٔمٕتۍ۔ تِم چھِ ونان، بہٕ چھُسو نہٕ مانان عائشہ چھِ پاک دامن۔ تِم چھِ ونان، اگر اسہِ کمچہِ یِیہِ، أسۍ کڑہون قبرِ منٛز نٮ۪بر، پتہٕ دِمہوس دُرٕ، نعوذ باللہ۔ امہِ فکرِ چھُ نال وولمُت کۄلگٲمِس، اننت ناگس، گامن تہٕ قصبن۔ تۄہہِ چھُو کِسنہٕ تلہِ آب ژونمُت۔ سانٮ۪ن بچن چھو بدل بدل فکر گٔمٕژ گیراو۔ مگر أسۍ روٗدۍ وُنہِ تہِ خوابِ غفلتٕکۍ شکار۔ ییٚمِس نِش گٔژھۍ زِ نہٕ کینٛہہ، ییٚمِس نِش گٔژھۍ زِ نہٕ کینٛہہ۔ کتاب و سنتس سۭتۍ رلٲیہُکھ پنٕنۍ اولاد۔ یِم پرنٲیہُکھ سیرت صحابہ۔ یِم پرنٲیہُکھ پنٕنۍ شرعی وراثت۔ گۄنہن تہِ کَرِوٕ معاف، سارنٕے مسٲیلن کَرِوٕ اندٕ بوٚر۔ صغیرہ یُتُے مۄکلیو مےٚ۔ کُنہِ ساتہٕ آسہِ ییٚلہِ مےٚ حُکُم کرِ ریاض صٲب بیٚیِس پروگرامس، تتہِ پاین مےٚ یِم یاد۔ بیٚیہِ زٕ نۄقطہٕ، کبیرہ تہٕ اکبر الکبائر۔ یِم صغیرہ چھِ وضوٗ سۭتۍ گژھان معاف۔ یِم صغیرہ چھِ گرِ پٮ۪ٹھ قدم تُلان مسجد کُن، اکھ اکھ لۄکُٹ گۄناہ کران معاف پروردگار۔ یِم صغیرہ گۄناہ چھِ معاف گژھان ییٚلہِ ژٕ بہٕ پران استغفر اللہ، استغفر اللہ، استغفر اللہ۔ یِم صغیرہ چھِ معاف گژھان ییٚلہِ ژٕ بہٕ پران سبحان اللہ و بحمدہ۔ یِم چھِ یِمو چیٖزو سۭتۍ، سلام کرنہٕ سۭتۍ معاف گژھان۔ یِم چیٖز تہِ اپنٲیِو، پنٕنۍ وراثت رٔٹِہُن مستحکم تہٕ مضبوٗط۔ بہٕ چھُس تۄہہِ، حضرت بلال سُنٛد واقعہ ووٚن مےٚ، سُہ اوس پیغمبر کریم صلی اللہ علیہ وسلم ہس استقبالس جنتس منٛز۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، "ژےٚ کس عمل چھے؟" فرمون، "ییٚلہِ تہِ بہٕ زندگی منٛز دۄہلہِ یا روتلہِ چھُس وضوٗ کران، وضوٗ کرنہٕ پتہٕ چھم نہٕ زانٛہہ تہِ زٕ رکٲژ نماز پھٔٹجمٕژ یا رسول اللہ۔" پرٛٮ۪تھ وضوٗ پتہٕ چھُس پران کٔژ رکٲژ نماز؟ یتھ أسۍ ونان چھِ تحیت۔ ابن خزیمہ کہِ حوالہٕ فرماوان، ییٚلہِ تہِ بانگ چھُس پران، سۄ فجر بانگ چھا، سۄ ظہر بانگ چھا، عصر بانگ چھا، مغرب بانگ چھا، عشاء بانگ چھا، تیٚلہِ چھُس بانگہِ پتہٕ تکبیرس تہٕ بانگہِ درمیان کٔژ رکٲژ پران؟ زٕ رکٲژ پران۔ یِم سنت تہِ گژھن پننٮ۪ن مسجدن منٛز، پننہِ زندگی منٛز اپناوُن۔ امہِ سۭتۍ تہِ چھُ گۄناہ کران معاف ذاتِ پاکہِ حضرت اللہ۔ کٔرنیو یتھ سٲرسٕے علاقس عبدالآباد، یتھ گامس عبدالآباد، رٔچھنیو سارنٕے علاقن آفات و بلیاتو نِش۔ راتہٕ پٮ۪ٹھ یِم موسمی حالات گٔے، باغہٕ وٲلۍ چھِ پریشان، دمحال ہانجی پوٗرہُک علاقہٕ چھُ پریشان۔ از ٲسۍ واریاہ مسلمان یِم زن سٮ۪ٹھاہ پریشان ٲسۍ سوشل میڈیاہس پٮ۪ٹھ، فلٲنۍ چیٖز گوٚو، فستٲنۍ چیٖز گوٚو۔ اے آفات و بلیاتو نِش نجات دِنہٕ والہِ رۄبہ، گۄناہ چھِ اَسہِ، مگر ژٕ چھُکھ غفور الرحیم۔ اَسہِ کر پننِس مغفرتس اندر جاے، اَسہِ کر پننِس رحمس اندر جاے۔ سانٮ۪ن باغن کر رٲچھ، سانہِ پراپرٹی کر رٲچھ، سانٮ۪ن زُوَن کر رٲچھ۔ واریاہو چھِ اولادِ صالح خٲطرٕ ذمہٕ دار ٹھہرٲومٕتۍ، یِم بے اولاد، تِمن کٔرِن اولادِ صالح، تِمن کٔرِن اولادِ صالح عطا۔ ییٚمِس صدر محترم سُنٛد، انتظامیُک، امام صٲبُن، ییٚتہِ کٮ۪ن مصلینن ہُنٛد، ییٚتہِ کٮ۪ن مسلمانن ہٕنٛدۍ چھِ أسۍ سٮ۪ٹھاہ زیادٕ مشکوٗر ممنوٗن۔ پنٕنۍ محترمن چھُس ٹھہرومُت ذمہٕ دار۔ یِمن اوترٕ حٲدثہٕ گوٚو لٮ۪تہٕ پوٗرِس اندر، تِم چھِ وٕنکیٚنس ایڈمٹ ہاسپٹلس اندر۔ پروردگارا، حٲدثاتو نِش نجات۔ أمِس بیمارس کر شفایہِ کاملہ، ییٚتہِ کٮ۪ن بیمارن کر شفایہِ کاملہ۔ طلبہ تہٕ طالبات کرُکھ کامیاب، یہِ گام کرُن عبدالآباد، یہِ علاقہٕ کرُن عبدالآباد۔ یِم میٲنۍ ذمہٕ دار امہِ خٲطرٕ کوشاں، چاہے ضلع جمعیت چھِ، تحصیل جمعیات چھِ، حلقہٕ جمعیات چھِ، یِم سٲنۍ اہنا برادری ہٕنٛدۍ مسلمان چھِ، یِمن سارنٕے ول عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ سانٮ۪ن گرن منٛز تھاو دیٖن محفوٗظ، ایمان محفوٗظ، اسلام محفوٗظ۔ یِم جوان پرٛٮ۪تھ جایہِ مےٚ نظرِ گژھن، مختلف علاقو پٮ۪ٹھ یِتھ، یِمن سارنٕے کر غیبی مدد عطا، پنٕنۍ تایید و نصرت کرُکھ عطا۔ یِم رچھُکھ آفات و بلیاتو نِش، بزرگن کر کامیٲبی، ماجن کورٮ۪ن ہٕنٛدۍ حاجات کر روا، تمام ملٲزم پیشن کر برکت، نان گارن کر برکت، زمیٖندارن کر برکت، عیال بارن کر برکت، یِمن جوانن کر پنٕنۍ رٲچھ تہٕ حفاظت، بے روزگارن کر رُت روزگار عطا، سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کر روا، أنٛدرٕ نٮ۪برٕ یِم اتھٕ دٲرِتھ یِہنٛدۍ حاجات کر روا، مےٚ تہٕ حاضریٖنن ہٕنٛدۍ حاجات کر روا۔ یہِ علاقہٕ پھٔلراوُن تہٕ پھولراوُن، یِمن ہاو اتحادُک بہار، اتفاقُک بہار، سٲرسٕے ملتس ہاو اتحاد و اتفاقُک بہار۔ اسہِ کر پٔتِم اند سہل تہٕ آسان، سانٮ۪ن امواتن کر مغفرت، سانٮ۪ن اسلافن کر مغفرت، مومنن تہٕ مومناتن کر مغفرت، یِمن مٲلۍ مٲج گُزریمٕتۍ کروٹ کروٹ کرُکھ جنت عطا، سانٮ۪ن احباب و اقاربن سان، یِمن زندٕ اسہِ سان، اسہِ بناو پننٮ۪ن والدینن ہُنٛد خدمتگار، تِمن سۭتۍ حسنِ سلوک کرن وول۔ پروردگارا، تِم تھاوُکھ پننہِ کۄٹھہِ، پننہِ گاشہِ۔ اسہِ مہٕ تراو والدینن ہٕنٛز آزمٲیش۔ پروردگارا، اسہِ دِ تِمن رٕتۍ پٲٹھۍ خدمت کرنُک توفیق۔ اسہِ تہِ کٔرۍ زِ پٔتِم اند سہل تہٕ آسان، سکرات الموت سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲوزِ در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔